اگر خاندار پننِس زنانہِ یا مول پننِس بالغ نیٚچوِس یا بالغ کورِ انکار کرِ، ژےٚ چھُے نہٕ روزٕ دَرُن کِہیٖنۍ تہِ نہٕ، آیا أمِس پٮ۪ٹھ چھا یہِ روزٕ واجب کِنہٕ نہ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکثرن چھِ پرٛژھنہٕ یِوان کہِ اسہِ حظ چھُ شوہر پنُن انکار کران، اسہِ نہ حظ چھُنہٕ شوہر پنُن اجازت دِوان روزٕ دۄہ تھاونس کِہیٖنۍ تہِ نہٕ۔ آیا اسہِ پٮ۪ٹھ چھا روزٕ واجب کِنہٕ نہٕ؟ اسہِ چھا روزٕ تھاوُن کِنہٕ نہ؟ اسلامس منٛز چھُ اکھ چیٖز اسہِ مدِ نظر تھاوُن ضروٗری۔ سارنٕے حُکمن بالا، سارنٕے حُکمن ہیوٚر چھُ خداوندِ کریم سُنٛد حُکم۔ یتھ جایہِ خداوندِ کریم سُنٛد حُکم آسہِ، اتھ جایہِ اگر پتہٕ کٲنٛسہِ ہُنٛد حُکم تہِ آسہِ، سُہ چھُنہٕ اسہِ مانُن کِہیٖنۍ تہِ نہٕ، یُس اتھ خلاف آسہِ۔ وۄنۍ چھُ اسہِ یتنسن یہِ دیان تھاوُن ضروٗری۔ یتھ جایہِ اسہِ خداے سُنٛد حُکم چھُ کہِ ژےٚ چھُے روزٕ دۄہ تھاوُن، اتھ جایہِ اگر أمِس وۄنۍ خاندار یی، سُہ وَنہِ أمِس، ژےٚ چھُے نہٕ روزٕ دۄہ تھاوُن کِہیٖنۍ تہِ نہٕ، مول یی، سُہ وَنہِ نیٚچوِس، بالغ نیٚچوِس، ژےٚ چھُے نہٕ روزٕ دۄہ تھاوُن کِہیٖنۍ تہِ نہٕ، بالغ کورِ وَنہِ، ژےٚ چھُے نہٕ روزٕ دۄہ تھاوُن کِہیٖنۍ تہِ نہٕ۔ اتنسن چھنہٕ أمِس نہ پننِس مٲلۍ سٕنٛز پیروی کرٕنۍ، نہ پننِس خاندار سٕنٛز پیروی کرٕنۍ، بلکہِ ژےٚ پٮ۪ٹھ چھُ روزٕ واجب۔ یہِ واجب چھُے ژےٚ حتمن تہٕ حتمن انجام دیُن۔ اتھ جایہِ چھُے نہٕ ژےٚ یِہٕنٛز پیروی کرٕنۍ ضروٗری کِہیٖنۍ، بلکہِ اتھ جایہِ چھے ژےٚ خداے سٕنٛز پیروی کرٕنۍ۔